ونستعين ومن يهده الله فلا مضل له ومن يضلل فلا هادي له واشهد ان لا اله الا الله وحده لا شريك له وان محمدا عبده ورسوله صلى الله عليه وسلم بے شک تمام تعریف اللہ تعالیٰ سن خطر یس اس مدد منگان چھ یس اللہ تعالیٰ جائے گی تس عمرہ کر بولتا یس عمرہ کے تس جائے کر بولتا بے شک امی گوری دیوان پچھن کا معبود برحق سوائے اللہ یس کن چھو یس نکان شریک چھو بے شک امی گوری دیوان محمد صلی اللہ علیہ وسلم چھ اللہ تعالیٰ سن بند بے تم سند رسول پتمس خطبس اندر روزتا ہی برہ کن بیان کر لباس متعلق تو تک مز وچ لباس متعلق یہ کت کہ دراصل اس لباس یہ زینت بیش بہرحال امس یعنی زن شرمس لائق جائے تم امس چھپا یہ ستر بنان اور زینت تنان تو ام پتہ وچ کت کہ اللہ تعالیٰ ون یہ کہ یت نی شیطان لباس والو اور تتھے پاٹھی ات پاٹھی ام تہندس یعنی آبا یت مز وچو آدم علیہ السلام بی حوا علیہ السلام ات پاٹھی تمن لباس والو تو گو اس ات وچ کہ شیطان سن مقصد یہ ابلیس سن مقصد یہ کہ اریان گی گس گھن زیاد اور ام اریان گی سر کیا پتہ گسان تو تران بہرحال ہر اکس شخص فکری کہ پتہ کت پہ کت شخص واتا ام پہ وچھا ایسی کت اس لباس ات اندر اس ستر چھپاون معاملہ ات مز وچ کہ یہ گھن آن تیت تون لباس کن یم من زن ام سن ستر گھس نون اور یہ گھن آن تیت چست لباس تین یم سر زن آزا ظاہر گھن اگر سہ لباس مٹ تہ آس مگر یل چست آس تو ام آزا ام زن چھپاون ام ہند اظہار گھس ام پہ بیا کت تران فکری تو سہ گو یہ کہ ات لباس اندر گھس نا آن غیر مسلم قومن ست تشبہ کی ات مز گھس نشر آن تمن ست کی تم لباس یم غیر مسلم ست چاہے کفار چاہے اہل کتاب یم تمن ست صرف خاص اس نا مسلمان ہند لباس کی تو ات مز گھس مسلمان کلیتن کن ام ہز تشبیح کر اختیار کی سہ وچان اس یم سات ات متعلق وچان ات لباس اندر چونکہ اشارت تران فکری اس وچان بخارس اندر پانچ ساس اٹھ شیت پانچ شیت نمبر حدیث ات مز وچان ان ابن عباس یہ ابن عباس رضی اللہ عنہ روایت کران قال دپان لعن رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم لعنت کمن المتشبہین من الرجال بالنساء گڈ تاون یم زن تشبیہ آسن اختیار کران کم مرد مردو منز یم تشبیہ آسن اختیار کران بالنساء کمن سے زنین سے گو ایت کران کا فکری کہ مرد یو زن چھو مرد گس نے لباس منز کان تو چیز اختیار کرن کہ یس خاص اس کمن سے زنین سے تکیاز اگر یہ چیز کرے یو زنین سے خاص اس تے لاگی مرد لباس اندر تمیک مطلب گو یہ چیز کہ یہ گھس تیل رسول اللہ صلی اللہ علیہ وسلم لانتو کیا یعنی شکا ام پہ وچان فرمو والمتشبہات من النساء بالرجال بے تم زنی تھی یم تشبیہ کرن اختیار ہشر کرن اختیار زنیو منز کمن سے مردن سے گو اتن تر فکری حیت لباس طور طریق ات مز یو زن چھ اگر زن ام زنی ام کرن ات مز ہشر اختیار مردن سے امن زنین تہ کر رسول اللہ صلی اللہ علیہ وسلم کیا لانت گو یہ چیز لباس مز خیال تھو ام پہ وچان یہ کت ابو داؤد سندر ثور ساس ارنمت نمبر حدیث تر مز وچان ان ابی ہریرہ یہ ابو ہریرہ رضی اللہ عنہ روایت کران قال دپان لعن رسول اللہ صلی اللہ علیہ وسلم الرجل رسول اللہ صلی اللہ علیہ وسلم تاس نفرس لعنت یلبس لبسۃ المرأۃ تو زن لاگ لباس کم سند ہو لباس زنی ہند ہو لباس والمرأۃ بیٚیہِ کٔرٕکھ لعنت تَس زَنہِ تِمَن زَنٮ۪ن تَلبَسُ لِبسَتَ الرَّجُل یُس زَن لاگہِ لِباس کٔمۍ سُنٛد مَردٕ سُنٛد لِباس گوٚو اگر تُہۍ وٕنکیٚنَس وٕچھِو عجیٖب چھُ تعجُب چھُ اَتھ پٮ۪ٹھ کہِ تُہۍ وٕچھِو مُسلمانَن اَندَر چھِ یُتھ تِمو طوٗفان آمُت مَرٕد ترٛٲیِو تُہۍ مَردَن ہُنٛد سِکِن ٹایِٹ لاگُن تُہۍ چھُو وٕچھان وۄنۍ
یہ چیز ژٕ کمن منٛز تہِ زنٮ۪ن منٛز تہِ مردس اوس نہٕ یہِ لاگُن کینٛہہ چھُنہٕ لِباسٕے کانٛہہ تب حال وٕچھ ژٕ وۄنۍ یہِ زٔنۍ تہِ یہِ کوٚت وٲژ اور دراصل چھِ یہِ سٲنۍ بیگار تہِ یُس زن یہِ مول أمِس چھُ یُس أمِس بوے چھُ یُس زٔمیٖندار أمِس چھُ یُس خانٛدار أمِس دَنہِ چھُ یہِ چھُ دراصل بیگارن بنیومُت أمِس چھُنہٕ تران فِکرِ کینٛہہ بہٕ کِتھ پٲٹھۍ چھُس یہِ یعنی یُس یہِ وٕنۍ بٔچی چھِ یہِ بٔچی چھِ وٕچھنہٕ یِوان یہِ چھِ آسان سِم کَتھ لِباس منٛز یِتھ پٲٹھۍ لٔڑکہٕ لِباس لاگان چھِ اور پَتہٕ ییٚلہِ یہِ بٔڑ بٔڑ یہِ کوٗر گژھِ یہِ چھَنہٕ یہِ پَتہٕ یہِ مردٕ لِباس والنہٕ خٲطرٕ تَیار آسان کِہیٖنۍ بَنیو أمۍ سُنٛد عادت تِمَے وٕچھان چھِ تِم چھِ چوٗنٛکہِ یُس تہِ کانٛہہ مَرٕد لاگہِ زَنہِ ہُنٛد ہیوٗ لِباس یا یُس تہِ کانٛہہ زَنہِ لاگہِ مَردٕ سُنٛد ہیوٗ لِباس یِمَن کٔر لعنت رسول اللہ صلی اللہ علیہ وسلم. اَمہِ پَتہٕ وٕچھان چھِ أسۍ کِتھ پٲٹھۍ أسۍ سَمجھان یِم صحابا ازواج مُطہرات أسۍ وٕچھان کِتھ پٲٹھۍ آسہٕ تِم سَمجھان اَصٕل پٲٹھۍ یہِ دیٖن کہِ واقعی تِم آسہٕ وٕچھان یہِ غیر قوم یا زٔنۍ یہِ لاگہِ مَردٕ سُنٛد ہیوٗ کانٛہہ چیٖز لِباس اَندَر تُہۍ وٕچھِو یِم کِتھ پٲٹھۍ أسۍ چھِ سَمجھان. تَوَے وٕچھِو تُہۍ اگر أکِس مُسلمانَس اَندَر یہِ فِکِر پٲدٕ گژھِ کہِ بہٕ پَکہٕ تٔتھۍ طٔریٖقَس پٮ۪ٹھ یَتھ پٮ۪ٹھ صحابا اِجمٲعی طور پَکان ٲسۍ یہِ چھِ أمِس اللہ تعالیٰ سٕنٛدِ طرفہٕ بٔڑ نعمت تِکیٛازِ یہِ چھُ سُہ نعمت یِم زَن تِمَن لوٗکَن منٛز اِنسان گژھان چھِ پَتہٕ شُمار یِم مُسلمان یِمَن اللہ تعالیٰ ہَن گٔے یِم گٔے تِم یِم یِمَن پَتہٕ پَکان چھِ بہتر طٔریٖقَس پٮ۪ٹھ یعنی یِم گژھن شُمار یِمَن سۭتۍ. ییٚتٮ۪ن وٕچھان چھِ کَتھ یہِ ابوٗ داوٗد سٕنٛدِس چھِ 4099 نَمبر حدیٖث اَتھ منٛز چھِ اَن اِبنِ أبی مُلایکہ یہِ چھِ اِبنِ أبی مُلایکہ رحمہ اللہ قال دَپان قیٖل علی عایشہ دَپان وَننہٕ آو عایشہ صدیٖقہ رضی اللہ عنہا أمِس آو وَننہٕ اِنَّ اِمرَأَتَن بے شک اَکھ زَنیا اَکھ چھِ تَلبَسُن نالا یہِ چھِ لاگان بوٗٹھ یُس یہِ نال چھِ خۄربان لاگان اَتٮ۪ن تَران فِکرِ کہِ أمۍ اوسمُت چھِ أمۍ زَنہِ سُہ خۄربان لوگمُت یُس خاص اوس کٕمَن ہٕنٛدۍ خٲطرٕ مَردَن ہٕنٛدۍ خٲطرٕ کیٛازِ حدیٖثَس منٛز چھُ بٕتھِ پَکُن تَمے آیہِ سیاق چھُ تیُتھُے ییٚمہِ ساتہٕ أمِس یہِ ووٚنُکھ کہِ زٔنۍ اَکھ ہَسا چھِ لاگان یعنی خۄربان تہٕ مُراد چھِ اَتٮ۪ن یِہوٚے کہِ یہِ چھِ لاگان مَردَن ہُنٛد خۄربان فقالت پَس أمۍ کیٛاہ فرمو عایشہ صدیٖقہ رضی اللہ عنہا لعن رسول اللہ صلی اللہ علیہ وسلم الرجل من النساء رسول اللہ صلی اللہ علیہ وسلم چھِ لعنت کٔرمٕژ تٔمِس زَنہِ زَنیو منٛزٕ یِم زَن کیٛاہ چھِ مَرد سٕنٛز ہیوٗ حیت اِختیار کَران. گوٚو تَوَے وٕچھِو تُہۍ اگر اَتٮ۪ن نہٕ بوٗٹھ تٲنۍ چھِ اگر یہِ بوٗٹھ خاص چھُ کٔمِس سۭتۍ مَردَن سۭتۍ یہِ پَزِ نہٕ زَنہِ لاگُن کِہیٖنۍ اگر یہِ بوٗٹھ خاص چھُ زَنٮ۪ن سۭتۍ یہِ پَزِ نہٕ مَردَن لاگُن کِہیٖنۍ. گوٚو لِباسَس منٛز چھِ یہِ خیال تہِ تھاوُن کہِ أمِس چھِ ییٖژاہ ہَن تہِ وٕچھُن تَوَے چھِ وٕچھان یعنی وٕنکیٚنَس چھِ اِنسان میون تَجرُبَس منٛز چھِ پیٚوان کہِ مُسلمانَن اَندَر کِتھ زَنہِ گٔے پٲدٕ کہِ یِم زَن بِلکُل ہیٚرِ بۄن فِکرے چھِنہٕ تَران کہِ یہِ چھا مَرٕد کِنہٕ یہِ چھِ زٔنۍ یہِ چھِ دَرَصٕل یِہوٚے یعنی یہِ چھِ یُس مےٚ ووٚن اَصٕل چھِ یہِ کَتھ کہِ أنٛدروٗن تہٕ بیٖروٗن مُسلمان یُس آسان چھِ أمۍ سُنٛد أنٛدروٗن آسان چھُ پاک و صاف اور پاک و صاف اَمہِ آیہِ یہِ کَرِ نہٕ زٔنۍ کُفارَن سۭتۍ تشبیٖح أنٛدرٕ تہِ چھِنہٕ أمِس پَتہ اور یُس زَن اہلہِ کِتاب چھِ یہوٗد تہٕ نصارا یِمَن ہٕنٛز تشبیٖح چھِ رَٹنہِ أنٛدروٗنَس منٛز کینٛہہ مُراد چھِ باطنَس منٛز آسان نہٕ أمِس یِم خصلت کینٛہہ یِم بُرٕ خصلت اور پَتہٕ ظاہرَس منٛز چھِ أمِس تَران فِکرِ ظاہرَس منٛز تہِ آسہِ نہٕ أمِس یِمَن سۭتۍ تشبیٖح کُلیتَن تہِ کینٛہہ یہِ چھُنہٕ مُمکِنٕے کینٛہہ. گوٚو اِنسان وٕچھِ وارٕ کہِ یُس یِم چھِ پٕژٕ چیٖز تُہۍ وٕچھِو کَتھ چھِ یہِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ یِمَے اہلہِ کِتاب أسۍ وٕچھان چھِ کہِ یِمَن منٛز کُس خباست چھِ بٔرِتھ یِم کٕم کٕم حرکت چھِ کَران یا کُفار تِم حرکت کَران ییٚمہِ سۭتۍ مُسلمانَس سٲری جذبات مجبوٗر چھِ گژھان. مگر یہِ چھِ اللہ تعالیٰ اُمتَس دِوان ہٲیِتھ یِم آیات مےٚ یِمَن مُتعلِق قُرآنَس منٛز تھایے تِم آیات چھُنہٕ تۄہہِ یاد تھٲیمٕتۍ کِہیٖنۍ. یہِ چھِ برابر اللہ تعالیٰ پاوان ژٮ۪تَس پرٛٮ۪کٹِکٔلی ہاوان کہِ یِم چھِ تِم لوٗکھ یِمَن مُتعلِق مےٚ تۄہہِ قُرآنَس منٛز ووٚنمُت اوس اور سُہ وَنہٕ مےٚ اِنشاء اللہ برونٛہہ کُن وۄنۍ ییٚمہِ ساتہٕ یِمَن مُتعلِق تہِ چیٖز یی تَرِ تۄہہِ فِکرِ کہِ کِم آیات چھِ یِم اللہ تعالیٰ ؤنۍمٕتۍ چھِ. بہرحال ییٚتٮ۪ن وٕچھان چھِ کَتھ یہِ کہِ یُس یہِ یعنی عایشہ صدیٖقہ رضی اللہ عنہا سَمجھان چھِ کہِ بوٗٹھ تہِ اگر یہِ زٔنۍ لایہِ کَسُن مَرد سُنٛد یُس خاص آسہِ اَتہِ ووٚنُکھ کہِ یِژھَن زَنٮ۪ن چھِ رسول اللہ صلی اللہ علیہ وسلم کٔرمٕژ کیٛاہ لان. اَمہِ پَتہٕ وٕچھان چھِ أسۍ نَسایَس اَندَر 1520 نَمبر حدیٖث اَن عبداللہ ابن عمر یہِ چھِ عبداللہ ابن عمر رضی اللہ عنہ روایت کَران قال دَپان قال رسول اللہ صلی اللہ علیہ وسلم دَپان رسول اللہ صلی اللہ علیہ وسلم فرمو سلاستن ترٛےٚ قٕسمٕکۍ شخص چھِ لا ینظر اللہ عز و جل الیہم یوم القیامہ اللہ تعالیٰ وٕچھنہٕ یِمَن کُن قیامتٕکۍ دۄہ کینٛہہ. ترٛےٚ شخص چھِ یِمَن کُن نہٕ اللہ تعالیٰ قیامتٕکۍ دۄہ وٕچھ کینٛہہ. کُس آسہِ العاق لوالدی پنٛنِس مٲلِس ماجہِ ہُنٛد نافرمان گۄڈنیُک اَکھ شخص یعنی پَنُن مول موج أمۍ سُنٛد نافرمان گوٚو مٲلِس ماجہِ ہُنٛد نافرمٲنی اور تَتٮ۪ن
یتن امس کیا حکم اس کے انسنس کی جزا تن کیا فرما بردار امس مالس ماج نافرمانی کرنس مست شی یہ کا سزا امس کہ امس کو وشنا اللہ تعالی قیامت دو کی ام پت کس فرمو دیم والمرات المترجله بے سوزن یوزن اختیار کرے وزا کتا لباس کسن مرد امس کو تی وشنا اللہ تعالی قیامت دو کی و دیوس بے دیوس شخص اس دیوس گو سو شخص اس بےغیرت آس مرد بےغیرت مرد توشنی بےغیرتی مردن من سامد امس ٹسے مس گسان یہ پنہ ماروتی من پنہ گاڑی من فرنٹ سیٹس پنہ کھند آئے سجائت تھا یہ کتا بےغیر گھس آس امس یہ ہاؤن لوکن کہ وچو تھی بیس خاندارن ہتا احمد سو وچتا یہ خاندار امس زیرت کر اختیار چانے خطر مگر ٹھو تیوت منحوس شخص کہ ٹھو امس بنا پنہ گاڑی من کیا زینت ڈیکوریشن اتیش وچان منس پہ خراب انسان گم گوس تران امس فکر کی نتن کت یہ کہ دیوس یہ بےغیرت مرد امس کن تی وچنا اللہ تعالیٰ قیامت دہ کم پہ وچان یہ دیوسس کر اکی جائے تشریح رسول اللہ صلی اللہ علیہ وسلم پان کی صحیح ترغیب و ترہیب تر اندر زاس اکستھ نمبر حدیث تر مچان صحابہ کور عرض قالو یا رسول اللہ صلی اللہ علیہ وسلم ہمو کور عرض کیا فمت دیوس یہ دیوس کیا حض گو فرمو قال الذی فرمو سو شخص لا یبالی من دخل علی اہلہ تمس آس پروائی کہ تم سنس عیالس نش خاندار نش کس ثاو گو بےغیرت شخص توے اگر تم سو تھی گھر من اکس غیر شخص انان پنس عیالس من خاندار برو کن بہنا کران تت پہ یس زن بالکل غیر شرعی آسان امس پروائی کی حتٰ کہ عیس نویت ونکس کیسن گھر من کہ خاندار چھ گھر من آسان ام پہ غیر مرد ام سندس عیالس نش آسان یہ حالت گوشت یس نی بےغیرتی دیوس اصلس من وچان یہ چیز ونکس یہ مول موج کوتا کور دیوان ام مغربی تہذیبن یہ کوتا کور دیوان ام چیزن یہ دپان ویا اد یہ آو یہ بائے فرینڈ امس امس لڑکی آو یہ لڑکہ یہ کیا یہ آو نی آو نوٹ دن تو نوٹ ہین بائے مینا شیطان یہ چیز چلاو سہ دراصل گڈنیت یون تو گھن غیر مردن غیر زن ہند آسان بنا یہ آسان بنو پہ بنیا غلط پانے آسان گو ات چھ سنان کھین اصل دیوس اتھ شخصس متعلق یہ بوائے تھی کیا دیوس بےغیرت یہ مول تھی بےغیرت یہ زٹ گھر تھی بےغیرت تاز یتن امس پتہ یہ خیال تھا ات یہ لاپروی ات مس کران کہ ام سندس عیالس نش کت ثاو ام پہ وچان ترمیزس اندر شتوہ شیتھ پانچ نمتھ نمبر حدیث اوتن گیا یہ کت کہ اس مرد سن لباس خاص مردس سی یہ لاگ نی زن اتھے پہ وچان یہ مرد لاگ نی سہ لباس کی زن سی خاص ام پہ وچان غیر قوم یم اسلام نبر ات تم کفار مشرق ات تم اہل کتاب امن سی یم خاص لباس امنی سی خاص تم لباس پہ مسلمانس اختیار کر اس اگر وچان اگر تھی یہ پنہ اندر سنو یہ ون یہ ہسا گو شرعی قمیض یزار شرعی ون شرعی کیا مراد شرعی شرعی مراد یہ سہ قمیض یزار تیت لباس یت اندر شریعت تقاض پور اصل یہ ستر تھی گھان زینت تھی گھان تم چست تم آئے کی کہ ام گھر کیا آزان اظہار یہ صحیح لباس اور وچان یہ کھا کہ زان تہ لوگ نی یہود و نصارو زان تہ لوگ نی کفارو سون یہ شرعی لباس مگر اس کتا بے گھر اس اون یہ غیر شرعی لباس پانس پہ کیا لاگو کر اچ تو میں نے اوتر تھی یہ نہ چھو نی کہ انسان چھ پروٹیسٹ کرا پروٹیسٹ اس یہ کہ چھ کر پنس نفس خلاف پروٹیسٹ یوس چھ یہودیت نصرانیت ہن طریق کفار ہن طریق مشرکن ہن طریق تمام سامت چھ یہ تھا یار اگر ژے یہ ظاہرس مز گومت لباس مز داخل یہ این ممکن یا چینس دلس مز ممکن توا تم وا لکس ونان یہ نسارا توا تم وا لکن کفار مسلمان چی نی امس ترقی امس کھانے کی اگر مسلمان معمولی سے معمولی تہ آتا معمولی یعنی امس آپ پچھانی تھی وچو حدیثن مز امس آپ دیس نی رشتہ کی مگر مسلمان آ اللہ تعالیٰ سن فرما بردار آسی اگر امس کہیں وقت آس نی ام سن بوزی نی کان ام دن درواز پر دک اور پتہ آس ہور کہیں دار
بےایمان شخص انسان تمام زمین من زمین بھرت یہ انسانوں سمس اکس مسلمان برابر ہیکہ گھت کھیس وچو تھی پھرو یہ دراصل کا گو تو یہ چون لباس کر اختیار کی مگر ٹھیک ام سن لباس غیر شرعی اختیار کر گو تہذیبی جان سے ہر یہ اسلام پن تہذیب اسلام پن طریق اسلام پہ کیا لباس اخ صورت مگر مٹو یہ چیز ٹھیک یتن وچان کت یہ متعلق فرمو رسول اللہ صلی اللہ علیہ وسلم ترمذی اندر شتوہ شیت پانچ نمت نمبر حدیث ان عبداللہ ابن عمر یہ عبداللہ ابن عمر رضی اللہ عنہ روایت کران ان رسول اللہ صلی اللہ علیہ وسلم قال دپا بے شک رسول اللہ صلی اللہ علیہ وسلم فرمو لیس منا اس من شن سو کہ من تشبہ بغیرنا اس اشور مسلمانو ورے تمن ہز کیا کرے تشبیہ کر کیا یعنی اہم کی وضاحت پتہ اہد لباس طریق وقت بہن طریق اس یہ کر اختیار مسلمان ورائے غیر مسلم ہند طریق اس ناجائز طریق ہم فرمو سہ اس من کی پہ فرمو لا تشبہ بالیہود ولا بالنصارى فرمو مکرو تھی ہشر تشبیہ مکرو پانس وتنس بہنس لباس من مکرو تھی تشبیہ اختیار کمن سی یہودن سی مکرو تھی تشبیہ اختیار کمن ہن نصاران ہن ات فرمو یعنی یہ گو عمومی طور پہ فرمو حتیٰ کہ سلام تھی سلام ہند طریقہ تہ غلط فرمو فإن تسلیم الیہود فرمو یہودن ہند سلام یہ پہ الاشارۃ بالاصابع ام کر اشار کمو سی اونجو سی ام پتہ و تسلیم النصارى بالعقب اور نصارا کر سلام کم سی اتو سی اگر تھی آج تھی وچو کھانا زٹھ وچان کھا بس دان اس لوٹ یہ کس طریقہ سلام یہ کون طریق نسلان کھانا سلام ات پہ کر سلام ات پہ کر یہ بدلے عجیب غریب امس مجھ یہ طریقہ ہے ہائے ہائیو بس یہ کتھا یہ کر امس اسلام طریقہ کن جائے گو کت یہ تس سلام ہش اس طریقہ ات مسلمان پن اخ طریقہ ہائے پہ لباس کتھ ام پہ وچان کت یہ ابو داؤد اندر ٹور ساس اکتر نمبر حدیث ان ابن عمر ابن عمر رضی اللہ عنہ روایت کران دپان قال رسول اللہ صلی اللہ علیہ وسلم دپان رسول اللہ صلی اللہ علیہ وسلم فرمو من تشبہ بقوم فهو منه یس تشبہ اختیار کر یس ہشر یعنی وتنس بہنس لباس من کن قوم سے کر تشبیہ فهو منهم بس اموی من یہ خطرناک مسئلہ توے ونو مے ممکن اس ظاہر اختیار پوری تشبیہ یہ امس باطنس عقائدس سرچ تباہ کر یہ ہے امس بات ختم کر کیا یہ وار وار ام سات اہد لباس تہ پسند کھوت وار وار کسی ٹھیک اہد طریق پسند وار وار کسی ٹھیک اہد مذہب تہ پسند ات پہ ونکس کھی لوگ وچان تم دپان فیسلٹی چھ وچ فیسلٹی کیا گئی آس یہ تعریف کر اس مسلمان کر فیسلٹی ٹھانڈا مسلمان ٹھانڈا فیسلٹیز کتنے اخرت اندر امس پتہ فیسلٹیز رٹنچ تم کتنے اور تک یہ چون نفس تک وچ تیچ تک دن بیس پن رب رز یتن وچان فرمو ساس تم مس وچھ ام پتہ عمر رضی اللہ عنہ توے چھ یہ ونان صحابن ہند محبت کتہ گو یہ محبت طریقہ یعنی بیک سن اس گرم ہند طریق مخالف طریق صحابن ہندس سہ کتہ گو صحابن سے محبت یتن وچھ کان وچھ عمر رضی اللہ عنہ کتھ پٹھ سمجھاوان مسلمس اندر چھ حدیث پانچ شیت دیتہ نمبر حدیث ات من وچان ان ابی عثمان رضی اللہ عنہ ابو عثمان رضی اللہ عنہ دپان قال دپان کتب الینا عمر اس کن لکھ عمر رضی اللہ عنہ زٹھ مسلمان عمر رضی اللہ عنہ لکھ امن کن کیا لکھن دپان ون نحن بازربائی بیجان اس کت تمہ سات ازربائیجانس مز دپان اس ازربائیجانس مز تم سات لکھ اس کن کم یہ خط عمر رضی اللہ عنہ وچ کیا لکھنا اتھ منز ونک کی کت اور تمہ پتہ ونک یہ و ایاکم و تنعم دپنک تہ بزو عیش عشرت نش یعنی کثرت سان عیش عشرت کر نعمت نعمت ام نش بزو یہ کس ون عمر رتن عمر رتن اس کتہ تعلیم مجم رسول اللہ صلی اللہ علیہ وسلم نش تمس اس پتہ کیا عیش عشرت انسانس تباہ تو برباد نا اور یہ عیش عشرت ونکس مسلمان ثانا نتیجہ نیران امس پیوان یہود نصارن ہز تشبیہ اختیار کر دپا لگان ہاں
چیز سن فائدہ تھو اس دنیاوی اخروی کم فائدہ انسان سائے سے چیز آج میسر سو ایسا ہم استعمال کران مگر چانی خطر چیز جائز تا چیز سن پروائے کہ مگر چوش چکائی اس میں سن تشبیح کران سے کم کم چیز تو چک سانا یم نے چانی خطر جائز ایس یم نے جائز ایس کے محل اس مت ایسن شرین قرآن پرنے جایا مت ایسن پارک گسے مس آسن یہ کی کیا ایشی شرط آگائی یہ گسے ساس دینی مدرس گسا آسن تو چھنے فکر کی اب کیا گسا آسن یہ ہے ایش اشرت تم کم اڈ یہ چھو حیرت اگر کفار نے تشبیہ کرو اختیار اگر ہندے بولو تیل بنو اس کو کہتے کیا ہے اچ اللہ تعالی نے ونمت یم ساتھ اس چھان چھ کا یم ساتھ اس چھان چھ آیات اللہ تعالی نے سورہ آل عمران میں اللہ تعالی ہاتھ نمبر آیت مشکیا ونا اللہ تعالی خلاص اس آیت چھوڑیا این مطلب چھ مگر اتنا مشکیا اللہ تعالی ونا دپان یا ایھا الذین آمنوا اللہ تعالی تمن خطاب کرا مومن دپان چھ اے مومن ان تطیعوا فریقا من الذین اوتوا الکتاب اگر توئی تمن زمن کتاب آمشت یعنی اہل کتاب یم چھ یہود و نصارا یم چھ اگر توئی عمومت اکس فریق جمعت کیا اطاعت کرو اگر توئی ہند مانو یردوکم بعد ایمانکم کافرین ام پھرنو تہی ایمان ان پت کوت کن کفرس کن ام بنانو تہی مومن آسن پت کیا کافر یہ ونی نہ کہ رزق کا کین تی کیا اس تحت بنا ود اللذین اش آتوا ونی ود اللذین کفروا من اہل الکتاب لو یردوکم من بعد ایمانکم کفارا او بیسان چی اہل کتاب یہ مو کفر کر مچ مومنز تم چی بیسان کی تم پھرنو تہی ایمان مومن آسن پت کوکن کافر بنا یہ گئی ہنس کسلت یہ کسلت کیا ہے چھنچے یا پچھو چوائی میں لاکھ کران تنسا انسا چھے یہ کسلت نہیں چھے اور گسا یہ تیر مجھ سے وہ یہ آم اہل کتاب متعلق دیکھ پت انہیں اللہ تعالیٰ کافر متعلق ایت آل عمران سندر اکت کن منظر نمبر آیت یا ایوہ الذین آمن اے مومنو بے مومن اس کتاب اللہ تعالیٰ کران ان تطیعوا الذین کفروا اگر تو اطاعت کرو اگر تو بوجو کافرن ہن یردوکم علی اعقابکم پت کھڑوی کر بنانو مرتب پھرنو اوم پتن قلبو خاسرین پت گئی لوٹو تو کیا ہے تو بنو خسار حقیقت چھ کیا کیا دی تے کوئی پھر سمجھ لو ان سے اسلام کھڑا ہے یہ نہیں سبان سے کھڑا ہے کہ تیار چھ کیا دی تے اہل کتاب سمجھ لو ان سے کھڑ یعنی تی کیا جس نے تم سے پانس کھڑ واجہ اس پت چھ اختیار کر کے تیار کہ کوئی طرح فکر انسان اس اگر مش عمر تنو کیا منان چھ دپان حدیث اس مسلم کو تہ حدیث ہون دپان یہ ابو عثمان رضی اللہ عنہ عمر تنو نیو کاش کون تے اس آذربائیجان سندر تو ایم اس ون کیا و ایاکم ایم اس سن تو بیجو و تنعم کی منیش ایش اشترک نش کسرت سان ایش اشترک نش بے کی منیش بے بیجو و زیا اہل الشرک مشرکان ہندی لباس نش بیجو یہ کس بنا عمر رضی اللہ عنہ کیا ہے ایم اس مشرک اش اللہ تعالی سن لعنت یہ چھ نجس یہ چھ ناپا مسلمان تو چھ پاک ایمان کی کیا سب ژٕ چھُ پاک اگر ژےٚ پَلو آسی مَل تہِ کُنہِ ہنٛدٕ گوٚمُت کینٛہہ مَل آسیٚس پیوٚمُت مگر ژٕ چھُکھ نہٕ توپَت تہِ نَجَس تَوَے فرمو رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ ابو ہُریرہ رضی اللہ عنہ آسان چھِ سُہ چھُ آسان جُنبی حالتَس منٛز یعنی تَس چھُ غسل آسان گوٚمُت واجِب مگر سُہ چھُنہٕ سُہ آسان وُنہِ غسل کَرنَے اَمہِ پَتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم تٔمِس کیٛاہ تَس تہِ مُبارکَس منٛز رَٹان اَتھٕ اَمہِ پَتہٕ چھِ یہِ کھِسکاوان اَتھ تہٕ ژَلان پتہٕ یِوان ابو ہُریرہ رضی اللہ عنہ تٔمِس وَنان پَتہٕ رسول اللہ صلی اللہ علیہ وسلم اَینَ کُنتا ابا ہُریرہ تٔمِس اے ابا ہُریرہ تُہۍ کَتہِ اوسُو تٔمِس مےٚ اوس یِتھ پٲٹھۍ بہٕ اوسُس جُنبی مےٚ اوس غسل کَرُن پَتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم اَتھ یِتھِس حالَس منٛز تہِ اِنَّ الْمُؤْمِنَ لَا یَنْجَس مومِن چھُنہٕ نَجَس آسان اَدٕ اوسُس سُہ جُنبی مگر نَجَس چھُنہٕ مومِن آسان کینٛہہ ہُپٲرۍ ووٚن اِنَّ الْمُشرِکِینَ نَجَس مُشرِک چھُ نَجَس گوٚو اَتٮ۪ن وٕچھ ژٕ یُس لِباس أمِس مُشرِکَس سۭتۍ خاص آسہِ اَتھ کیٛاہ آے ژےٚ وَننہٕ اَتھ آے وَننہٕ ژےٚ عُمر رضی اللہ عنہ دوٚپنَے پَتہٕ لیٚکھُن یہِ خط دوٚپنَکھ وَلہٕ زِ یا اہلِ شِرک تُہۍ ٲسِو پٔرۍ زیو اہلِ شِرکہٕ نِش کٔمۍ نِش وَضاقتا نِشہِ یہِ زٕے چھِ مُراد لِباس أمۍ نِش بٔرۍزیو تُہۍ تَوَے چھِ اگر اَکھ مُسلمان سَنیا وٕچھا ژٕ وٕچھ یُس یہِ لِباس ژےٚ شرعی لِباس اِختیار چھُے کَرُن یہِ چھُ واریاہ اہم ژےٚ چھُے ضروٗری شرعی لِباس لاگُن کیٛازِ ژٕ چھُکھ مُسلمان ظٲہر گژھِ یہِ تبدیٖل بٲتنَس چھُ یہِ خطرٕ اس لیے کر کوٗشِش یہِ کہِ اگر کانٛہہ طٔریٖقہٕ اہلہِ کِتابَن ہُنٛد روٚٹمُت چھُے یُس تِمنٕے سۭتۍ خاص چھُ غلط چھُ اہلہِ کُفارَن ہُنٛد طٔریٖقہٕ چھُ اہلہِ شِرکَن ہُنٛد طٔریٖقہٕ چھُ اور تمہِ نِش روز ژٕ بہرحال ضروٗری پاس تمہِ نِش روز ژٕ باز
اگر ژےٚ ایمان چھی، اگر ژےٚ اللہ تعالیٰ سۭتۍ محبت چھی، اگر ژےٚ اللہ تعالیٰ رسول صلی اللہ علیہ وسلم محبت چھی، اگر ژےٚ صحابن سۭتۍ محبت چھی، اگر ژےٚ تِمن مومنن سۭتۍ محبت چھی، یِم پتہٕ تٔتھۍ نقشہٕ قدمس پٮ۪ٹھ کیاہ پٔکۍ کیاہ پکان چھِ، گوٚو تَوے چھِ مُسلمانس لِباس اندر یہِ چیٖز ضروٗری کہِ یُس یہِ تشبُع چھُ یہِ گژھِ نہٕ مرد آسہِ زَنہِ ہُنٛد ہیوٗ لِباس لاگُن کینٛہہ، یُس خاص زَنٮ۪ن سۭتۍ آسہِ، اگر زٔنۍ آسہِ یہِ گژھِ نہٕ مرد سُنٛد ہیوٗ لِباس لاگُن کینٛہہ، اگر أمۍ زَن اہلہِ کِتاب آسن یا غیر مُسلِم تِم آسن کُفار مُشرِک تِم آسن مجوٗس تہِ ٲسۍ تن آتش پرست تہِ ٲسۍ تن، أسۍ چھِ وٕچھان کہِ یِمن ہُنٛد لِباس یُس یِمن سۭتۍ خاص چھِ مُسلمان ہیٚکہِ نہٕ یہِ اِختیار کٔرِتھ معموٗلی مہٕ سَمٕجھ ژےٚ مُسلمان آیہِ کینٛہہ، کیازِ یِمن چھُ یہِ اللہ تعالیٰ سُنٛد پھٹکار، مےٚ وَن ژٕ کَتھ، یہِ چھا ضروٗری؟ أسۍ چھِ وٕچھان کہِ رسول اللہ سُنٛد فرمو لا صلاۃ لمن لم یقرا بفاتحۃ الکتاب، تَس چھَنہٕ کانٛہہ نٮ۪مازٕے یُس نہٕ پَرِ کیٛاہ سورہ فاتحہ، ژٕ چھُکھ نہ سورہ فاتحہَس منٛز بلا اللہ تعالیٰ ہَس منٛگان اِہدِنا صراط المستقیم، ژٕ چھُکھ وَنان تَس مےٚ ہاو صراط، مگر پَتہٕ کیٛاہ چھَس وَنان صراط الذین انعمت علیہم، تِمن ہٕنٛز وَتھ ہٲیزٮ۪م یِمن پٮ۪ٹھ ژےٚ انعام کوٚرُتھ، یَتھ پٮ۪ٹھ انبیاء علیہم السلام ٲسۍ، صالحین ٲسۍ، شُہدا ٲسۍ، اور امہِ پَتہٕ چھُکھ وَنان ژٕ صراط الذین انعمت علیہم، پَتہٕ چھُکھ وَنان ژٕ خاص اکھ کَتھ غیر المغضوب علیہم ولا الضالین، ژٕ چھُکھ وَنان تِمن ہٕنٛز وَتھ ہٲیزٮ۪م نہٕ کینٛہہ یِمن پٮ۪ٹھ چون غضب اوس، تِم کٕم ٲسۍ یہود، تِمن ہٕنٛز وَتھ ہٲیزٮ۪م نہٕ کینٛہہ یِم گُمراہ ٲسۍ، تِم کٕم ٲسۍ نصارا، ییٚلہِ ژٕ اللہ تعالیٰ چھِ منان چھُ ہر ساتہٕ ہدایتس منٛز تیٚلہِ کیازِ چھُ لِباس یہود تہٕ نصارا ہُنٛد ژےٚ، ہر رکعت منٛز چھُکھ ژٕ یہِ پَران مگر تیٚلہِ کیازِ چھُ یہِ لِباس ژےٚ اوٚنمُت، اَتھ کَتھِ پٮ۪ٹھ سونٛچ ژٕ، ژٕ وٕچھ ژٕ کیاہ چھُکھ اللہ تعالیٰ ہَس منٛگان، ژٕ سونٛچ تہٕ ژٕ کَس پیغمبر سُنٛد کیاہ اُمتی چھُ، ژٕ سونٛچ ژٕ کیاہ طٔریٖقہٕ چھُے آمُت وَننہٕ، اِنشاء اللہ تعالیٰ مےٚ چھُ یقیٖن ییٚلہِ مُسلمان وضا کَتا وۄتھُن بِہُن لِباس پَنُن اِنشاء اللہ یہِ کَرِ اِختیار مُسلمانن ہُنٛد، تُہۍ وٕچھِو پانے کہِ اِنشاء اللہ اللہ تعالیٰ کَرِ أمۍ سُنٛد أنٛدروٗن تہِ یُس بٲتِن چھُ سُہ تہِ کَرٮ۪س صحیح اِنشاء اللہ تعالیٰ، اللہ تعالیٰ دِیِن توفیٖق أسۍ حقُک مےٚ تہِ تۄہہِ تہِ ہر مُسلمانَس دِیِن توفیٖق کہِ واقعی یُس زَن یہِ شرعی لِباس چھِ واقعی اَسہِ دِیِن توفیٖق کہِ أسۍ کَرو اَتھ پٮ۪ٹھ عمل.